الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. السلام علیکم ورحمۃ اللہ۔ دوستو، امید چھِ سٲری یار آسن بخیر عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے بصحت و سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ لۄکٕٹ اکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ چلو، وۄنۍ وٕچھو أسۍ کہِ أزیُک ویڈیو کتھ متعلق چھُ۔ أزیُک ویڈیو چھُ مولانا عبدالرشید داودی صٲبس متعلق۔ یعنی کہِ تۄہہِ ترِوٕ یِتھ پٲٹھۍ فِکرِ، داودی صٲبُن ویڈیو اکھ وٕچھ مےٚ، اتھ منٛز لٔب مےٚ اکھ رٕژ میسیج اکھ سانہِ خٲطرٕ۔ مےٚ سمجھ اتھ منٛز مُنٲسِب کہِ بہٕ ہاوٕ یہِ باقین لُکن تام تہِ یہِ ویڈیو، دوستن تام تہِ ہاوٕ بہٕ یہِ ویڈیو، یہِ مولانا عبدالرشید داودی صٲب فرماوان چھِ یتھ ویڈیوس اندر۔ تو چلو، أسۍ ونو نہٕ زیادٕ کِہیٖنۍ، أسۍ وٕچھو یہِ ویڈیو، مولانا عبدالرشید داودی صٲب کیٛاہ چھُ فرماوان۔ کوٗر نیرِ بے پردٕ تہٕ بے حیا، مٲنٛزِ رٲژن منٛز کرِ ڈانس، تُمبکھ نارِ وایہِ، مہرازس نیرِ بٕتھِ ڈانس کرنہِ، یِہوٚے چھا نظام مصطفیٰ؟ میٲنۍ کتھ چھِوا، سٲری چھِوا یِکنُے کِنہٕ؟ یِہوٚے چھا نظام مصطفیٰ؟ باغن گژھن زیٖنت بننہِ سٲنۍ جوان۔ آز چھِ حجٕکۍ ایام، میں سوال کرنا چاہتا ہوں، آز چھِ حجٕکۍ ایام۔ بہرحال، اَسہِ وٕچھ ویڈیو کہِ مولانا عبدالرشید داودی صٲبو کیٛاہ فرموو۔ یِمو فرموو اکھ رٕژ میسیج اکھ سانہِ خٲطرٕ کہِ آز چھِ کورِ نیران، پہلگام چھِ گژھان یا باقین جاین چھِ گژھان، میانیو عزیزو، مَس چھُ آسان یَلَے، باقٕے یُس لباسُک انتظام تہِ چھُنہٕ اَمہِ حساب آسان کینٛہہ۔ بہرحال، یِمو چیٖزو سۭتۍ چھُ معاشرس نۄقصان واتان، یی اوس داودی صٲبُن وَنُن۔ میٲنۍ چھِ وۄنۍ اَکٕے گُزٲرِش، میانیو عزیزو، اگر تۄہہِ یہِ ویڈیو خۄش لوٚگ، یہِ چھِ اکھ میسیج اُمتِ مسلمہ خٲطرٕ، یہِ کٔرۍزیو باقین تام تہِ شیئر۔ بہرحال، السلام علیکم ورحمۃ اللہ۔